السلام علیکم دوستو امید چھ سری بھائی سری جگر آسن ٹھیک اللہ تعالیٰ بوزن تھی روزیو خوش تو خوشحال دوستو بیک لٹ ویلکم تہ میت یوٹیوب چینل مز تو یت فیس بک پیجس پہ اگر کان پیجس پہ یہ ویڈیو وچن تیل کرزیو پیج فالو وین اگر کان یوٹیوبس پہ وچن تیل کرزیو چینل سبسکرائب تو چلیے دوستو ازیک ویڈیو کرو سٹارٹ آج بیاکھ اک پرینک کال کریں پرینک کال کمس کرو تھم نیل تل آس تھی فکر تورمت جی ہاں دوستو پرینک کال کرو عادل یم زن کے بی بی لیڈنگ ایکٹر چھ چلو دوستو گڈ کرو اس پرینک کال تو وچھو کیا نتیج نیری تو تم پت کرو تو اسیت کات نمبر اوس آلریڈی ڈائل کیا ڈائل کیا گیا نمبر ابھی ویست ہے کرپیا کچھ سمے پشچات پریاس کریں ویست آپ کے دوارا ڈائل کیا گیا نمبر ابھی ویست ہے کرپیا کچھ سمے پشچات پریاس کریں فدا تمہیں جب سے چاہا ہواؤں میں اڑتا ہوں आपके द्वारा डायल किया गया नंबर अभी व्यस्त है कृपया गोड़े गए कॉल काट लेकिन इस करो ब्याक ट्राई वुशो फोन में कहने रिसीव हेलो अस्सलाम वालेकुम हेलो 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 अस्सलाम वालेकुम वालेकुम सलाम हे शनमसतो हे आदिल साहब छुवा السلام علیکم وعلیکم السلام ہے وار پٹی چھو دڑ پٹی چھو اہن سا ٹھیک تھی کم ہے کیا ونو بہ تھی ہے ساری چھو ٹھیک شکر شکر ہے اصل پٹی چھو اہن سا ٹھیک ٹھیک تھی ٹھیک ہے فٹ چھو کم چھو ہے پوچھس ہے پوچھس بوڑ فین چھس بہ تہند تہ اچھا ہے پوچھس پان کلاکار ہیلو ڈرامہ بنا سا بوڑ کلاکار پان تھی بوڑ کلاکار بس گھر پہ گھر اندر کن ہیلو گھر چھس گھر گھر پہ اندر کن روزان ہے روزان چھس بہ اسلام آباد چھس بہ روزان کت جائے ہے اتی سرنل سرنل نش اچھا ٹھیک ہے بہ چھس پان تہ بوڑ کلاکار مطلب سارے گا ما پا دا نی نی سا دا با دا با دا با دا ہیلو ؤنِو ہے عادل صٲب عرض عرض رژھا چھم عرض رژھا ؤنِو ہے دپان تۄہہِ چھُو یہِ امیُک ڈراما خٲطرٕ چھُو تۄہہِ گیوَن وول پٔزی پٲٹھۍ ضروٗرت اہن سا ہے نابکار کتھ لگہِ ہے میٲنۍ یِم اتھٕ کتھ لگن ہے بہٕ چھُس حٲضِر بہٕ چھُس گوٚو جِناب نوکر تُہۍ چھُو اتھ سۭتۍ کران ہے دپان ہسا کران سُہ بہٕ چھُس پرٛٮ۪تھ کانٛہہ سامان پانے وایان ہے تبلہٕ کیاہ ہے ڈپھ کیاہ ہے نوٚٹ کیاہ ہے باجہِ کیاہ سارن کیاہ رباب کیاہ ہے تمام ہسا تمام گیوَن وول کُس تام ییٚمِس سۭتۍ کٔرِو کَتھ آ یہِ کُس چھُ یہِ چھا عمران صٲب ہیلو اسلام علیکُم ہے اسلام علیکُم وعلیکُم سلام ہے عمران صٲب چھُو حظ اہن حظ ہے بہٕ چھُس جِناب ہے بہٕ چھُس تُہُنٛد بہٕ چھُس بوٚڑ فین تُہُنٛد کَتہِ پٮ۪ٹھ حظ ہے بہٕ چھُس سرنل پٮ۪ٹھ وٕنکٮ۪ن چھُس بہٕ گرِ پٮ۪ٹھٕے أنٛدرٕ کَنۍ بِلکُل جِناب ہے مےٚ ؤنۍ تو تۄہہِ میٲنۍ اَتھٕ کَتہِ یِم ڈولن میچہِ منٛز ہے تۄہہِ ؤنِو کَرُن کیاہ چھُ گیوُن چھُ گیوُن حظ ہے بہٕ چھُس گیوَن وولٕے بہٕ چھُس گیوَن وولٕے ہے مےٚ دوٚپ تُہۍ بوٗزوا مہراز بٲتھ کِنہٕ تُہۍ بوٗزِو مہرنہِ بٲتھ مہراز بٲزٕے بٲژو أسۍ گۄڈٕ اچھا ہُہ بوٗزوا لالو زُلہا زالیو لالو زُلہا زالیو لالو زُلہا زالیو لالو یہِ گوٚو زِلہٕ بہٕ چھُس زِلہٕ دِوان ناو کیٛاہ چھُو حظ ہے مےٚ حظ ناو مٔلِک نذیٖر احمد ٹینٛگوٗ تُہۍ مہ فِراک پارِ پٮ۪ٹھ ہے نہ جِناب بہٕ چھُس سرنلیُک سرنل ہسا دَرتَس نِش بَسان أتی سرنل نِش خۄدایَس ہے اَپُز کیاہ وَنے ہے مےٚ کیاہ کوٗتاہ اَتھ لایَکھ نمبر کَتہِ اوٚنوٕ حظ ہے یہِ دیُت نفرن اَکہِ دوٚپُن یِمن چھِ کیاہ تام گیوَن وول ضروٗرت ہے تٔمِس اوس نمبر یِہُنٛد مےٚ کٔر کٲم مےٚ کوٚر فونٕے وۄنۍ
اہن حظ کیٚمۍ نفرن کیٚمۍ نفرن ہے یہِ چھُ مٹنُک نفر سُہ چھُ برادٔری ہُنٛد بوے تٔمِس کیٛاہ ناو حظ ہے تٔمِس ناو فیروز احمد فیروز احمد آ جِناب یہِ کوٚت گوٚو عادِل صٲبٕے دِیُن یہِ کُن عادِل صٲبٕے ہے عادِل صٲب ہے دوٚپ مےٚ نمبر کَتہِ اوٚنوٕ تۄہہِ ہے یہِ دیُت فیروزن مٹنٕکۍ فیروزن چھکٕرۍ چھکُر چھکُر مٹنُک ہے مٹنُک ہسا فیروز چھکُر سُہ چھُ مشہوٗر اَسہِ دِ یوٗٹیوٗبَس دٲرِتھ سٔرٕچ بہٕ ہاوَے لیکھ ناو فیا لیکھ فیروز چھکُر نہ چھکُر فیروز چھکُر چھُ سُہ ہے ہیلو کَتھ بوٗزِو تُہۍ ہیلو ہے بہٕ چھُس گیوَن وول ہے عادِل صٲب ہے ہے بہٕ چھُس ہے مےٚ چھُ یِمن چھُ خانٛدر ڈراماہَس منٛز بیٚیہِ کَرو کال ہے تۄہہِ کیازِ فون ژَٹان ہیلو جال سازا مےٚ چھُ پَیی ژٕ چھُکھ شاہِد ریڈوٕنۍ ہے نہ شاہِد کُس شاہِد شاہِد ریڈوٕنۍ ہے بہٕ ہسا جِناب ہے کَمہِ ساتہٕ تاب نہٕ رٔٹۍ ہے میون نسا بیوٗٹھ کٲنٛسی ہے نہ کیاہ کَرِ پرٛینٛک تہِ کیاہ گوٚو ہے ژٕ کَر سا فرمٲیِش ژٕ وَن سا مےٚ کَم ڈیٹ چھُ یُن ہے بہٕ ہسا بوز مےٚ وۄنۍ ڈیمو ہے مےٚ ہسا ووٚنُکھ ہے بہٕ کیاہ ہنٛگتہٕ وۄنۍ کَر ییٚتہِ ژےٚ فون ہیلو ہے مےٚ دوٚپ کٲشِر پٲٹھۍ تۄہہِ چھُو ڈراماہَس منٛز نہ مٲنٛزراتھ دَپان بَناوٕنۍ تۄہہِ چھُو مےٚ تَمہِ خٲطرٕ گیوَن وول ضروٗرت ہے ناب کَر چھُنا حٲضِر تیٚلہِ ہے وۄنۍ کُم دۄہ روٗدۍ بہٕ چھُس پانہٕ باجَس پٮ۪ٹھ آسان بہٕ چھُس وۄستہٕ مےٚ چھُ پانَس سۭتۍ پارٹی ہے عادِل صٲب پونٛسہٕ نہ سا کِہیٖنۍ ژٕ کَر سا کٲم ژٕ دِ خٲلی مےٚ بَتہٕ بیٚیہِ دِ رۄپیَس 1500 بہٕ چھُس دَپان یہِ کٔمۍ وارِ چھُ تۄہہِ بَٹوار آتھوار چھُ حظ وَنان یہِ کٔمۍ بَٹوار آتھوارِ یِمہٕ بہٕ وَلہٕ وٕچھو نہ تَمہِ دۄہ کَرہو بہٕ فون یہِ چھا عیٖذ پَتہٕ اَہن سا آ عیٖذ پَتہٕ ہے وۄنۍ بوز لَگٲوِتھ مےٚ چھِ چھکٕرۍ زٕ مےٚ چھِ چھکٕرۍ زٕ سۄ کَتھ چھَنہٕ کیٚنٛہہ بہٕ یِما ژھوٚڑُے اور ہے چھکٕرۍ چھِ مےٚ زٕ بَچکٔٹۍ اہن حظ آ بہٕ چھُس دَپان یہِ گژھِ نہ عیٖذ پَتہٕ پروگرام آز ما گژھِ ہے نہ حظ بہٕ چھُس دَپان پَتہٕ لَگن نہ اَتھ لَگن تیٚلہِ پونٛسہٕ وونٛسہٕ پَتہٕ ہے بہٕ ترٛاو ہے اَسہِ کیٛاہ چھُے دیُن دوٚپی ژٕ دِ مےٚ 1500 تہٕ بَتہٕ مےٚ چھُ وَنان مٔلِک نذیٖر احمد ٹینٛگُل بہٕ چھُس بَہہِ بَجہِ پَتھ کُن وۄزلان گٮ۪ونہٕ سۭتۍ ہے 1500 تَمیُک اوس سہلٕے وۄنۍ تۄہہِ چھُو نہ پَتہٕ پارٹی وارٹی شو ہے تِم یِم نہ تِمے فری چھِ مےٚ تِم یِن مےٚ سۭتۍ تِم چھِنہٕ تۄہہِ کیٚنٛہہ تِم چھِ مےٚ ہے دوٚج ترٛاوُن أسۍ آلُس وَٹو ہے مےٚ دوٚپ آلُس وَٹو نہ اَتہِ آسن نہ پَننہِ برادٔری ہِنٛدۍ نَفر اَگر وۄنۍ تِم رۄپیہِ ہَتھٕے ہَتھٕے دِن تِمن کَتہِ نیرِ پَتہٕ چَندٕ منٛز ییٚتہِ نے پانَس ٲسۍ آز تہٕ پَتہٕ کَتہِ نیرِ تِمن چَندٕ منٛز ہے وۄنۍ کیاہ وۄنۍ بوز ژٕ ہسا بہٕ بوزناو ژٕ مہرنہِ بٲژٕے نہ حظ بوز وۄنۍ ژٕ اکھ لٔے بوزناو ژٕ بہٕ مہرنہِ بٲتس منٛزٕے دیٖدی گٔے خۄش بیٖٹھ گٔے پوش کالیٖنَس گٔے دیٖدی خۄش ہے یہِ ہسا گوٚو ڈیم بوٹھ کٔنۍ وٕچھ سا ژٕ ترٛٹہٕ وَسن ترٛٹہٕ ہیلو ہے ہیلو اَدٕ حظ تُلِو بِہِو مےٚ چھُ کیمرَس تھوڑا ہے دوٚپُم ترٛٹہٕ وَسن ژٕ دِ نظر محفِل کیٛاہ وَنہٕ ہا بہٕ ہیلو نمبر کَتہِ اوٚنوٕ ہے وۄنۍ وَن ژٕ مےٚ کَر چھُ یُن مےٚ دِنٲیِو سَے کیٚنٛہہ ہے اَسہِ چھُنہٕ فِلحال چھُنہٕ ضوٚرَتھ کیٚنٛہہ ہے کیاہ چھُو تُہۍ وَنان ہے بہٕ یِم فری دوٚپ مےٚ اَسہِ چھُنہٕ ضوٚرَتھ ہے ژٕ ترٛاو سَے کیٚنٛہہ بہٕ دِمَے ژےٚ تَمہِ دۄہ واپَس یِم پونٛسہٕ تہِ ہے بہٕ دِمَے ژےٚ فری
ہے بہ چھس دپان ژٕ دراس سہے آز پتہ نی ژٕ عید کرت واپس ییل تمہ دۄہ آس ہُہ تۄہہ مٲنز رات ہے پتہ نی ژٕ پونسہٕ واپس ہے نہ حظ اسہ چھ کرتھ تمہ خاطر گیون وول ہے نابکارس تہ دیو موقع دمہ ییل برونٹھ کن بہ ہے وۄنۍ یہ چھ اکی لٹ سیریز ہے مےٚ ہوٹ ہیلو ہے بہٕ وَنے ژےٚ ہے ژٕ دِنو چھس نہ بہٕ کرٛیکہٕ زیادٕ ہے عادل صٲبا ژٕ دِ مےٚ عمرانُن نمبر دِ ژٕ عمرانُن نمبر نتہٕ کرناوُن ژٕ سُہ مےٚ سۭتۍ کانفرنسہِ پٮ۪ٹھ کتھ ہے بہٕ ہسا چھُس کھلٲڑۍ بہٕ ہسا چھُس وۄستاد ہے بہٕ چھُس دپان اسہِ چھُنہٕ ضروٗرت فِلحال کینٛہہ تُہۍ نَے چھُو سمجھنٕے ہے وۄنۍ پتہٕ کر چھُو تۄہہِ ضروٗرت ہے پٔتمہِ لَٹہِ اوسوٕ پتہٕ اوٚنمُت نٲنۍ لُکھ اوسوٕ پتہٕ پٔتمہِ لَٹہِ اوٚنمُت اہن سا سُہ چھُ ہمساے تہٕ وۄنۍ ہے وۄنۍ دِیِو نابکار أسۍ تہِ موقعہٕ ہیلو بہٕ کرہو ہے وۄنۍ دِیِو نابکار أسۍ تہِ موقعہٕ مےٚ چھِ سَتھ نفر سۭتۍ تُلِو کیٚنٛہہ چھُنہٕ پَرواے بہٕ کَرٕ بہٕ پَتہٕ فون تَمہِ دۄہ ہے مَجہِ پونٛسہٕ کِہیٖنۍ تہِ بَتَے یوت أسۍ وٲتۍ ہے مےٚ نَے ووٚنُے وۄنۍ پونٛسَن ہٕنٛز نہٕ مےٚ وۄنۍ سُہ مےٚ تہٕ پَتہٕ رۄپیَس زٕ ساس مےٚ تہٕ پَتہٕ ہے وۄنۍ کَرو بیٛاکھ چیٖز کَروا پَگاہ یِما بہٕ اوٗرۍ تُہُنٛدُے پٮ۪ٹھ یور اَوا اَدٕ کیٚنٛہہ چھُنہٕ پَرواے ہے بہٕ اَنہٕ باجہِ واجہِ سۭتۍ نہ أسۍ دِمو ٹرٛاے مےٚ دوٚپ بہٕ ہاوے ژےٚ بہٕ بَنکھ بَچہٕ کٔٹ سۭتۍ تہِ سۭتۍ بَنن باقٕے پارٹی تہِ سۭتۍ أسۍ کَرو ٹرٛاے دارِ تھوو دِتھ أسۍ کَرو أنٛدرٕ کَنۍ ٹرٛاے ہے اَسہِ کیٛاہ مایکہٕ چھا لاگنہِ مےٚ دوٚپ ژٕ وٕچھکھ میون حلقہٕ تہِ بَچہٕ کٔٹ وٕچھکھ سامان وٕچھکھ ہے بہٕ ما چھُس اَتھ پٮ۪ٹھٕے بَنیومُت مَسلہٕ اچھا ٹھیٖک ہے تٔمِس چھُ سخ شوق بہٕ وٕچھ مےٚ وٕچھ ہے سُہ تُہنٛدِس ڈرٛاماہَس منٛز گٮ۪وان ہے مگر زوٗ وَنٛدے بیٚیہِ کَر تہٕ مہربٲنی کٔرِتھ کٲم بیٚیہِ وَن تہٕ مےٚ یہِ کُس ڈیٹ چھُ بہٕ تھاوٕ نہ لیکھِتھ بہٕ تھاوٕ ڈٲری کھٲلِتھ ہے وٕنہِ چھُنہٕ یہِ فِکٕس گوٚمُت کیٚنٛہہ نہ وٕنہِ کوٚر نہٕ اَسہِ ڈِسایڈ کیٚنٛہہ کَمہِ دۄہ وۄنۍ چھُ یہِ وَننَس تَل آمُت بَٹوار آستار وۄنۍ وٕچھو کَر گژھِ تَمہِ دۄہ کَرو فون ہے مگر زوٗ وَنٛدے ضروٗر بوٗزتا نابکار تھٲیزٮ۪ن یاد وٕچھو کیٛاہ دٔلیٖل روزِ لاسٹٕکۍ لَٹہِ کَرو کال ہیلو ہے عادل صٲب ہے مگر یِنہٕ وۄنۍ لَگٲے ؤنِتھ ہا ہے دوٚپ مےٚ نہ کیٚنٛہہ چھُنہٕ پَرواے وۄنۍ ژوٚٹ وۄنۍ ژوٚٹ مےٚ فون وۄنۍ کیمراہ چھَم ہے بہٕ چھُس نہ بیتاب بہٕ چھُس دَپان بہٕ تھاوہا أسۍ گیٚیِتھ ہے بہٕ چھُس دَپان کِہیٖنۍ چھُنہٕ پَرواے آز شُبیٖن آز ہے ماہِ رمضان چھُ ہے مگر مےٚ تھٲے نابکار تھٲیزٮ۪ن یاد بوٗزا پَتہٕ کٔر نَوَز شٲہی کِہیٖنۍ چھُنہٕ پَرواے کِہیٖنۍ چھُنہٕ پَرواے ژےٚ چھےٚ پاے ماجہِ ہُنٛد مَرُن چھُسٕے پوٚز وَنان مان بہٕ گوس پَتہٕ دِل بَر نَفر بہٕ گوس پَتہٕ کَلہٕ ژوٚٹ ہے کِہیٖنۍ چھُنہٕ پَرواے تُہۍ زٲنِو نہ یہِ غلام قٲدِر نٲنۍ لُکھ کُس غلام قٲدِر ہے کیٛاہ سا چھُکھ وَنان أمِس وَن سا میون أمِس وَن دَپُس یہِ کُس گوٚو نہ مٔلِک کُس گوٚو ٹینٛگُل وَنُس ٹینٛگُل تُلِو کیٚنٛہہ چھُنہٕ پَرواے تہٕ بہٕ کَرہو تۄہہِ فون تَمہِ دۄہ ییٚلہِ اَسہِ ضوٚرَتھ تہِ چھا ٹھیٖک اچھا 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 مگر وۄنۍ تھٲیزیو یادٕے لَگے ہا اَمہِ اَپورٕ رٮ۪ڈوٕنی اوس ہیلو وۄنۍ أمۍ یہِ گۄڈَے گوٚو أمِس پٮ۪ٹھ شےٚ رَٹہٕ کَر أمِس کاترِ سۭتۍ کَتھ ہو أمۍ دَپا یُکُن دِن تہٕ أمِس یہِ دونَن بہٕ الحمدُاللہ ہے وۄنۍ چھُسو بہٕ یادٕے ہے ماجہِ ہِنٛز تۄہہِ چھوا پَتہ ہے بہٕ چھُس بہہِ بَجہِ پَتھ کُن وۄزلَن پَتہٕ گٮ۪ونہٕ سۭتۍ مےٚ چھُ وَنان مٔلِک نذیٖر احمد ٹینٛگُل برابر یہِ چھُ کَلہٕ
Aşkı gavun olan sadece badal basım kırır. Ya bu çocuk... Bana gömüş ya. Ya bu çocuk talimazı yuvat, gavun talimazı yuvat. Var beraber. Agar şiak gaya o yine bar beraber gaya o. Hey, bagi çoğu ठीक आजल सब. आवाज़ ठीक, तो सॉरी ठीक. अल्हम्दुलिल्लाह, अल्हम्दुलिल्लाह. Hey bro, मैं तो आज पूछो क्या दिलीला रोज़ी करो प्रैंक का लक. खाड़ का वाणी बहुत. Hey आज क्या ये शे अपलोड करें? वो तो चिचुक ना ये बिजनेस गोवोग बोलता है. Hey, tu şop. Hey, tablo. Hey, tablo çus bu ayan trati hun tablo. Okay, okay bro. Ha, biasa robo sawal. Aasa tol tol. Okay, okay. To chalo dosto. Umeed chhe jo video aisu tai pasand aamut. Agar na pasand aa til karjo channel subscribe. Wahi miss pasand aa su kar comment commentas mas wahi video aa pasand. To chalo dosto, milo bekun videos mas. To tamach tu sarni main taraf khuda. Hafiz.